Hello friends, welcome back to my YouTube channel. تو بھائی، آ گیا ہے ہمارا نیا ویڈیو جس کا نام ہے voting day funny MLA election. اور یہ ہے کشمیری راؤنڈرز، کشمیری کل خراب کا، جو ان کا لیٹسٹ ویڈیو ہے، اس کے اوپر ری ایکشن کرنے والے ہیں۔ آپ کو لاسٹ کے تین ویڈیوز بہت ہی زیادہ اچھے لگے، اس کے لیے thank you so مچ۔ تو شروع کرتے ہیں آج کے اس ری ایکشن ویڈیو کو بنا ٹائم ویسٹ کیے۔ کنگس پننِس لولا بروے، کنگس أسۍ کروے لل متلاے۔ ہے ووٹ پنُنے کنگسٕے دِموے، کنگس أسۍ کروے لل متلاے۔ ہے 70 یڈلا ووٹ کس؟ کنگ صٲبس بیٚیہِ کس؟ ہے 44 ووٹ کس؟ کنگ صٲبس بیٚیہِ کس؟ ہے نبہٕ گبرا ووٹ کس؟ کنگ صٲبس بیٚیہِ کس؟ ہے کنگس پنُن ووٹ کس؟ کنگ صٲبس بیٚیہِ کس؟ آبہٕ گوریا ووٹ کس؟ کنگ صٲبس بیٚیہِ کس؟ ڈیرٕ ژوٗرا ووٹ کس؟ کنگ صٲبس بیٚیہِ کس؟ ہے دربہٕ دریا ووٹ کس؟ کنگ صٲبس بیٚیہِ کس؟ ہے کنگ صٲبس لولا بروے، کنگس أسۍ کروے لل متلاے۔ خوابن سانٮ۪ن نیرِ مانے، کنگ ییٚلہِ زینہِ لاگہِ اسہِ وانے۔ جوٚم ہٮ۪تھ کشمیرس لوٗٹا کروے، کنگس أسۍ کروے لل متلاے۔ ہے دٔدمٕتۍ عاشقا ووٹ کس؟ کنگ صٲبس بیٚیہِ کس؟ ہے دھوکہٕ کھٮ۪ن تہِ ووٹ کس؟ کنگ صٲبس بیٚیہِ کس؟ جان دیدی ووٹ کس؟ کنگ صٲبس بیٚیہِ کس؟ نستہِ بُڈنی ووٹ کس؟ کنگ صٲبس بیٚیہِ کس؟ زنہِ ژوٗرا ووٹ کس؟ کنگ صٲبس بیٚیہِ کس؟ دُکاندارا ووٹ کس؟ کنگ صٲبس بیٚیہِ کس؟ ہے ترٛکرِ ژوٗرا ووٹ کس؟ کنگ صٲبس بیٚیہِ کس؟ کنگس پننِس ووٹ أسۍ دِموے، کنگس أسۍ کروے لل متلاے۔ دِل کنگنُے گژھِ نا تیٚلہِ شاد، ییٚلہِ کنگ گژھِ نا پوٗرٕ برباد۔ بے روزگٲری گرٕ گرٕ کروے، کنگس أسۍ کروے لل متلاے۔ کُنٛز بوے ٲسِتھ درٛاکھ ژٕ غدار۔ ژٕ ما درٛاوکھ غدار؟ بہٕ کیٛازِ درٛاوُس غدار؟ کٔژِ لٹہِ دوٚپمَے، ہو، مےٚ روزٕ مےٚ سۭتۍ، دۄنوَے بٲے بارٕنۍ ہا دِمو أمِس کِنٛگس ساتھ، کانٛہہ فٲیدٕ ہا تُلو۔ اگر سُہ زینہِ، سُہ کیٛاہ دِیہِ؟ اَمہِ کھۄتہٕ روٗزِ أمِس اَمہٕ درازس، توتہِ دِیہِ کینٛہہ۔ تہٕ اَمہٕ دراز ہا گوٚو راتُک، سُہ کیٛاہ دِیہِ؟ کِنٛگن زیوٗن نا زانٛہہ، تٔمِس ہا گٔے عمر، تٔمِس ہا چھِ اکھ ووٹ تہِ آسان پتہٕ۔ مِنِسٹر شکل چھَس نا؟ مِنِسٹر شکل چھَس نا؟ مِنِسٹر شکل ہا چھَس 1.5 فُٹ مٲنِس، درازس وٕچھ زِ دراز کیٛاہ سجان اَمہٕ درازس۔ تٔمِس چھِ اصلی مِنِسٹر شکل۔ ہتا توتہِ حظ زینوے أسی، توتہِ زینہِ کِنٛگہٕ۔ اہن۔ ووٹ چھِ پٮ۪وان کموڈس ٹھپ جی ٹھپ، ٹھپ جی ٹھپ، ٹھپ جی ٹھپ۔ ہارپِکس چھا کم پٮ۪وان؟ ہارپِکس ہا پیٚیہِ أتھۍ پٮ۪ٹھ 4400۔ ہتا لوٚگمُت چھُکھ اتھ ہارپِکس پتہٕ۔ ییٚلہِ پگاہ یٔڈ یی نا پھٹنس، پتہٕ چھُکھ ژھانڈان تَمہِ وِزِ کموڈ۔ ہے، کموڈس پٮ۪ٹھ ہا گژھِ ہا، ہے۔ ہے، ییٚتہِ ہا چھِ ٹاس افسر، ہے۔ نیری نتہٕ ٹاس سُمبل تام بوزنَے آوان۔ افسرس تہِ چھُ کران یِم بیکل کتھ، اگر نہٕ ہارپِک ٲسۍ نا پھکھ وٲتی تتھ کموڈس۔ ہے، کٔرِو حظ وۄنۍ ژھۄپہٕ، تۄہہِ کیٛاہ گوٚو بٲے بارن دۄن؟ یورٕ حظ آیہِ ووٹر۔ کَتھ لوٚت کر؟ وَن حظ ناو۔ گاو، سۄ کٔنۍ گاو۔ أزیُک لونڈٕ چھےٚ گاو رچھان۔ ناو ہسا، ناو، ناو۔ تَلہٕ سا سۄ یوٗرۍ۔ چھِ دٔریابَس آسان ناو تران، ژٕ کُس ناو أمۍ سُنٛد ووٹر سِلِپ ہاو یوکُن۔ آ، ٹھیٖک، ٹھیٖک۔ دوٚپمَے، رَٹھ سا کاکا۔ ووٹ چھے پَے کَتھ چھِ ترٛاوُن؟ آ، لَگے بَلاے۔ تَلہ یوٗرۍ دِ، تَلہ یوٗرۍ دِ۔ آ، شاباش۔ اَن سا نیٹ یوکُن، اَن سا نیٹ یوکُن۔ اے، ٹیٹھ ہا ٹیٹھ۔ کھٔژمٕژ ہا چھِ تھوڑا بہت ٹیٹھ، اگر چھے ناشتہٕ مُشکہٕ ہنا تہٕ کَرٕ بہٕ ناشتہٕ، نَتہٕ اگر جِجیٖرٕے چھے، بہٕ چَمہٕ ہا جِجیٖر دام گۄڈٕ۔ نیٹھ ہا نیٹھ، اَسہِ ہا چھِ نِشان ترٛاوُن۔ کھۄڈ نیٹھ، رَٹہٕ، یہِ کَتہِ چھِ کھۄڈ نیٹھ؟ کھۄڈ نیٹھَس ہٮ۪کو سا ترٛٲیِتھ، ہے؟ ہے، تہ، ہے، ژٕ کٔمِس چھُنکھ تھوٚومُت، ہے؟ وَنے نا، یَتھ ترٛاو سُہ یَتھ اوٚنٛگجہِ۔ وَلو اَن نیٹھ، نیٹھ اَن یورٕ۔ ہے، وَل سا کاکا، یہِ بۄن۔ کھۄڈ نیٹھ۔ وَل سا یہِ نیٹھ اَن نا۔ ہے، یہِ اَن سا یہِ اوٚنٛگُج۔ وَل سا ترٛاوُس۔ آ، نیر سا۔ نیر سا۔ ترٛاو سا ووٹ۔ وۄنۍ چھا پَیی، ہاں؟ ہے، تَوَے وَن ژٕ، ہے، تھٲے ژوٗنٛگا ووٗنٛگا لٲگِتھ، ہے، ژےٚ اَتھے یِوان کِہو؟ دوٚپمَے ہسا، ہے کاکا، اَتھ چھِنہٕ پاورٕچ ضوٚرَتھ کینٛہہ، ژوٗنٛگٕچ ووٗنٛگٕچ۔ ہے، یہِ ہسا چھِ مِشیٖنے یٲژ یِوان لایٹ سُچ دباونہٕ وِزِ۔ لایٹ ہے آیہِ کیٛاہ تام، مگر یہِ اَلہٕ بٲنۍ کٔژِم نمبر چھِ، مےٚ باسان بہٕ وَنَے یِمنٕے۔ یو۔ ترٛووتھا سا ووٹ؟ ژٕ وَن تہٕ مےٚ یہِ اَلہٕ بٲنۍ کٔژمہِ نمبر؟ ہے، کموڈ ہسا، کموڈ۔ ہارپِک ہسا، Harpic. Commode, commode, Harpic. Commode. ہے، ہارپِک ہا، ییٚمہِ ساتہٕ کموڈ چھِ چھلان۔ ہے، اَلہٕ بٲنۍ، اَلہٕ بٲنۍ، اَلہٕ بٲنۍ کٔژ نمبر، اَلہٕ بٲنۍ؟ ہے، یِمن کیٛاہ؟ کموڈ ہسا، ہے، کموڈ کاکا۔ ہے، تَلہٕ حظ کٔرِو ژھۄپہٕ، دِیِو أمِس ووٹ ترٛاونہٕ۔ یہِ اَلہٕ بٲنۍ کٔژ نمبر؟ اَوٕ مےٚ لَگہِ نہٕ بوزٕنۍ۔ بہٕ وَنے، بہٕ وَنے، اَلہٕ بٲنۍ ہا چھِ سٔتِم، ہا؟ نیر ژٕ۔ نٔیِم۔ نٔیِم، نٔیِم، اَوَے، اَوَے، اَوَے۔ ہے، البٲنۍ ہا سٔتِم۔ سٔتِم ہا؟ آ، سٔتِم چھِ البٲنۍ، نہ، سٔتِم۔ ہے، سٔتِم ہسا چھِ ہارپِک۔ نٔیِم، نٔیِم۔ ہے، نٔیِم ہسا چھِ کموڈ۔ سٔتِم چھِ ہارپِک۔ نہ، سٔتِم چھِ البٲنۍ۔ ہے، نیر سا، ترٛاو سا، نٔیِم، نٔیِم۔ سٔتِم، سٔتِم۔ ہے، ییٚتہِ کیٛاہ چھِنہ البٲنۍ؟ مےٚ گژھِ ہا پنٕنۍ البٲنۍ مٔشِتھ۔ ییٚتہِ کیٛاہ چھُ البٲنۍ؟ ہے، یِم چھِ ٲسمٕتۍ وَنان مےٚ اَپُز۔ यार, इंडिया कितना आगे बढ़ रहा है, नहीं? पर इन्वेस्ट कहाँ करूँ? इंडेक्स म्यूचुअल फंड से शुरू कर, इंडिया बढ़ेगा, सेंसेक्स उठेगा। مگر مےٚ ہسا چھُنہٕ توں توٗے گژھان۔ مےٚ غفارٕنۍ نیٚچوۍ ووٚن، دوٚپُن، تیٚلہِ گژھی توں۔ وَل سا پَکھ سا، ژےٚ ہسا ترٛووُتھ ووٹ۔ ہے، مےٚ ٲسوا تُہۍ ڈالان؟ ہے، البٲنۍ چھِ نِشان، مےٚ لگٲو البٲنۍ ووٹ۔ نیر سا، ژےٚ ہسا ترٛووُتھ البٲنۍ، نیر سا، نیر سا، نیر سا۔ ہے، تُہۍ چھِوا، تُہۍ حظ چھِو ژوٗر، اَتھ حظ چھُنہٕ توں توٗے گژھان ییٚتہِ۔ کیٛاہ توں توں؟ توں توں چھُنہٕ گژھٲنی، تُہۍ کیٛاہ چھِو پانسٕے سۭتۍ بَران؟ مےٚ چھُ سَمجھی یِوان، توں گوٚوُے مےٚ ووٚن غفارٕنۍ۔ ہے، یہِ ہسا چھِ زوٚر، یہِ کَتہِ بوزِ چیٖک ویٖک؟ ہے، توں ہا گوٚو۔ آواز۔ ہے، یہِ حظ چھُ زوٚر۔ ہے، کاکا، نیر حظ۔ ہے، اَسہِ ہسا بوٗز، اَسہِ بوٗز۔ ژےٚ گوٚے پیٖنٛگ گوٚو۔ کَنَن گوٚو نہٕ توں توں ییٚتہِ۔ بہٕ مانو نہٕ کہِ بہٕ دِمو ییٚتہِ دھرنہٕ۔ ہے، یہِ حظ مٲنِو نہٕ، کٔڑِو نٮ۪بر یہِ، کٔڑِو نٮ۪بر، کٔڑِو نٮ۪بر یہِ۔ وۄتھ ہے، وۄتھ ہے، ژےٚ ہا ترٛووُتھ ووٹ۔ وۄتھ سا کاکا، ژےٚ ہسا ترٛووُتھ ووٹ۔ ہے، ژوٗرا، وۄتھ ہا، گوٚو نہٕ توں توں کِہیٖنۍ۔ ہے، ژوٗرا، تُہۍ حظ چھِو ژوٗر، بہٕ ہا گژھٕ سُپریٖم کورٹَس۔ ہے، میٛٲنۍ البٲنی ہے۔ بٕڈن کٔرۍ أسۍ خۄشِک، اوہ ہو۔ اَدٕ کیٛاہ؟ بٕڈٕ بلایا آمُت ہتا، ترٛاوُن ہے ووٹ چھی تہٕ ترٛاو، نیر۔ ہے، ما کر کٲٹھ ہے گدارا، مےٚ سۭتۍ ما کر کتھ۔ ہے، وۄتھ ہے، ژٕ گژھکھ گرٕ واتُن، ژےٚ کڑے بہٕ تٔتی ہتا۔ اوہو، MLA صٲب آو پانے۔ وعلیکم السلام۔ یس سر۔ حظ، ووٹر سلپ ہٲیِو یِکُن۔ ہے، یہِ حظ چھِ MLA ووتمُت۔ مگر ضروٗری چھُنہ قانوٗن۔ ووٹر سلپ ٲس نہٕ مےٚ ہاونٕچ مجبوٗری کینٛہہ، مگر قونوٗنس چھُ پابنٛد روزُن۔ رٹھ حظ جناب۔ سکور کوٚت ووت؟ نیر حظ یپٲرۍ۔ پتہٕ حظ وٕچھو۔ ووٹ چھا کِنہٕ نہ؟ آ، تۄہہِ چھُو، نیٖرِو، نیٖرِو یپٲرۍ۔ آ، کِنٛگا۔ دوٚپمَے ہا یو، سکور کوٚت ووت؟ سکور حظ۔ تُہۍ کیٛاہ سا پھِسرارے کران ہے، پکھ سا ہے۔ وۄنۍ حظ چھُنہٕ مےٚ یہِ تہِ پَے کینٛہہ، ٹاس کر گوٚو۔ یہِ کیٛاہ گوٚو مےٚ بوے اپوزِٹ پارٹی ہُنٛد؟ برادر لگان ژےٚ، ہاں؟ اہن حظ، اہن حظ، لۄکُٹ بوے، کوٗس بوے، غدار، غدار۔ غدار چھُ یِہوٚے۔ ٹینشن ندارت۔ ژےٚ اوسُے نا کُنہِ کانٛہہ، یہِ کیٛازِ تھوٚتن ژےٚ یہِ ایجنٹ؟ ژٕ کر پنٕنۍ کٲم، پھِسرارے بنٛد۔ وَل سا، اَن سا یوکُن نیٹ۔ ژٕ دِ مےٚ MLA بننہٕ، رَٹ سا۔ بہٕ اژا تیٚلہِ؟ ترٛاو سا ووٹ۔ ژےٚ چھے نہٕ وننٕچ ضروٗرتھٕے کینٛہہ۔ یور حظ چھُے اَژُن۔ کوٚت؟ اَژ سا یور، اَژ سا یور۔ اَتہِ چھا لیٹرِن پوسٹ؟ مےٚ نہ چھِنہٕ لیٹرِن آمٕژ۔ ووٹ ہا چھُم ترٛاوُن، ووٹ۔ یہِ ہسا چھِ پولنگ بوٗتھٕے، ترٛاو سا۔ أتی، أتی چھِ ترٛاوان ووٹ۔ مِشیٖن چھِنہٕ حظ أتی؟ چانہِ خٲطرٕ چھِ یہِ لیٹرِنٕے، ژےٚ کموڈ چھِ نِشان۔ یہِ وٕچھ ژٕ نہ، برادر چھُنہٕ برادرس سۭتۍ رٔلِتھ۔ اورٕ چھِنہ تاوان، بہٕ چھُس نہٕ واتان یَتھ مِشیٖنے۔ ہے، یہِ کموڈ کٔژمہِ ہے؟ ہے، جناب، پٔتمِس ہیٚرِ کنٮ۪تھ۔ پٔتمِس ہیٚرِ کنہِ۔ وۄنۍ تھٲیزِ عزت۔ پکھ سا MLA صٲب، چون ووٹ گوٚو درٕج۔ مےٚ وَنان کِنٛگہٕ، اَتھ سۭتۍ وَلا کَس آسَس لینٛگہٕ۔ پکھ سا، پکھ سا۔ ترٛوو حظ۔ مےٚ ترٛوومَے ووٹ۔ اَصٕل حظ کوٚر، مےٚ حظ ترٛوو صُبحٲے پَنُن۔ مگر اَکھ کَتھا چھِنہٕ مےٚ تَران سَمٕجھ، سون یہِ نِشان کیٛازِ تھوٚومُت یِمو پوٚتُس؟ پٔتِم نہ حظ، پٔتمِس برٛونٛہہ کَنہِ برٛہِم۔ پٔتِم؟ برٛہِم۔ پٔتِم ہسا پٔتِم۔ برٛہِم۔ مےٚ دَپو پٔتِم۔ دَپ سا اَتُر۔ ہے، ژےٚ حظ چھُے اَتُر کوٚرمُت۔ اَسہِ حظ چھُ پٔتمِس برٛہِم نِشان۔ یہِ کر تَتھ کینسل۔ یہِ کر کینسل جلدی پہمتھ۔ کر سا لوٚت، کر سا لوٚت۔ یہِ چھُنہٕ کینسل گژھان، بیٚہہ دم کٔرِتھ۔ ہے، یہِ ہا گژھِ کینسل، کیٛازِ گژھِ نہٕ؟ MLA کُس چھُے تُلمُت؟ بہٕ موٗدُس۔ ہے، میٛانے مو اَتھو کوٚر حظ بیٚیہِ اَتھ شےٚ۔ بہٕ کیٛاہ دَپان، مےٚ کیٛازِ چھُنہٕ پَنُن ووٹ کھسان تالہِ؟ بوز سا، ہے۔ أمۍ حظ چھُ ترٛوومُت نوٹَس ووٹ۔ ژےٚ چھُے ترٛوومُت نوٹا، یعنی کہِ ژےٚ چھُے نہٕ پَنُن پان تہِ ضوٚرَتھ۔ الے افسوٗس۔ اے میٛانہِ خۄدا، اے رحم کر۔ اے یہِ کیٛاہ گوٚو؟ زارٕ پار، زارٕ پار۔ ہے، زارٕ پار۔ کینسل۔ اے خۄدا، کر حظ یہِ کینسل۔ ہے، یہِ نہ حظ ہیٚکہِ نہٕ کینسل گٔژھِتھ۔ اچانک گوٚو بِل چُک، یہِ گوٚو بِل چُک حظ، اَتھ گوٚو اَدلہٕ بدل، وۄنۍ کر تہٕ ژٕے کینٛژھا بَلاے لَگے۔ نفر ہیٚکہِ اَکوے ووٹ ترٛٲوِتھ۔ ہے، ییٚمِس وَن تا کینٛژھا، یہِ کَرنا کیٛاہ وَنس، کٔمِس چھُکھ ژٕ بیوٗٹھمُت MLA، ییٚمِس پَنُن ووٹ تہِ گوٚو فیل؟ ہے، لڑاے ما وَتھ، ہے، بس، لڑاے ما وَتھ۔ ژٕ کُس چھُے تُلمُت یورٕ چھُے MLA؟ سیوٚد کران۔ ژٕ کُس بَنیٛاکھ ییٚتہِ؟ ژٕ چھُکھا ییٚمیُک چیٚچہِ؟ ہے، کَتھ چھُکھ کران حملہٕ؟ منٛدچھان تہِ نہ چھُکھ نہٕ ژٕ، کٔمِس چھُکھ دیُتمُت ایجنٹ، ییٚمِس پَنُن ووٹ تہِ گوٚو اَدلہِ بدل۔ اَوَے۔ أمِس چھِ ہُمۍ سٕنٛدۍ پٲٹھۍ خطر بیٚیہِ۔ مےٚ باسان بٲری گوٚو یہِ اوسُکھ ؤری تہِ ضایع۔ ژھٕن سا شِنا یَتھ۔ ہے، وۄنۍ سا یَتھ چھِ ژَلُن۔ Now you can start investing in Indian share market with as little as 50 rupees. Yes. ژَلُن۔ یہِ کیٛاہ کران اَتہِ؟ یہِ ہسا کِنٛگ کیٛازِ آو واپس؟ ہے، وۄتھ حظ تھوٚد، ہے، ژٕ کیٛازِ آوُکھ واپس؟ مےٚ نہ تران سمجھٕے چون۔ او، کیٛاہ دٔلیٖل؟ ہے، کر ژھۄپہٕ، ہے، مےٚ وَنان کِنٛگہٕ، اَتھ سۭتۍ وَلا کَس آسَس لِنٛگہٕ۔ ہے، ژےٚ ایجنٹ ویجنٹ ژوٚلُے، ژٕ کیٛازِ بیوٗٹھُکھ اَتٮ۪تھ؟ وَس بۄن، پَتہ چھِنہٕ ژےٚ اِجازت بیٚہنَس۔ ہے، ژھۄپہٕ کر، مےٚ ترٛوو مِسِنٛگ رِپورٹ نیٚبرٕ کنہِ، مےٚ ہسا گوٚو مِس ایجنٹے۔ ہے، دوٚپُکھ، ژٕ بیٚہہ پانے۔ ہے، وۄتھ ہے، یہِ ہسا چھِ کران قانوٗنَس خلاف ورزی، ہے۔ یہِ نہ حظ چھِی نہٕ الاوُڈ۔ تیٚلہِ کیٛاہ ژوٗر کَرِوا؟ ہاں؟ ژےٚ نہ چھِی نہٕ الاوُڈ، ژوٗر کیٛاہ کرو؟ ہے، بہٕ لاگے JCB یَتھ ووٹر مِشیٖن، ہے، بہٕ نِمے یہِ کھکھرِ۔ اَتھ ہا گژھِ آسٕنۍ اتھارٹی، ہے، کیٛاہ چھُکھ کران؟ ہے، ژےٚ نَے پَنُن ووٹ ترٛووُتھ نہٕ پانَس کِہیٖنۍ، بوز أسۍ کیٛاہ حظ، ژور ہے، بوز حظ، مےٚ چھِ نوٹس لیکھِتھ أنۍمٕژ، ایپلِکیشن ترٛٲو مےٚ، مےٚ دِتُکھ اورٕ آرڈر، دوٚپُکھ، ژٕ ہٮ۪کَکھ پانے بِہِتھ۔ تَلہ کیٛاہ یوکُن تَلہٕ حظ یوکُن ہاو، تَلہٕ حظ یوکُن ہاو۔ کیٛاہ چھُ؟ یہِ کیٛاہ یارٕ، مےٚ اگر نہٕ گاش چھُ، ژےٚ چھُے نا؟ یہِ حظ چھُ پوٚز وَنان۔ أمۍ ٹرانسفر چھُ کرنومُت ایجنٹ۔ ہے، أسۍ کیٛاہ ژوٗر کَرہاوا ییٚتہِ، ہا؟ ہے، ژوٗر ہا دِمو نہٕ کرنہٕ۔ ادٕ ہا گوٚو مےٚ پنُن ووٹ ادلہٕ بدلہٕ۔ مگر أمِس ما چھِ أمِس ایجنٹس پتہ زیریا، أمۍ اکہِ ووٹہٕ سۭتۍ پیٚیہِ کِنٛگہٕ خان پتھر۔ ہے، کِنٛگہٕ ہا چھِ وَلان لِنٛگہٕ کاساسس۔ مےٚ کیٛاہ ہو گٔے چانہِ اکہِ ووٹہٕ سۭتۍ؟ پرٛایہِ کۄکُر۔ وَتھ سا ہے، اَن سا چاے کپا۔ ہے، کیٛاہ لٔڈی خانُن گرٕ چھا؟ تۄہہِ دِنو چاے کپ ییٚتہِ۔ کر حظ ژھۄپہٕ، ہے، یورٕ حظ یِن ووٹر۔ مےٚ نا چیٚیہِ نہٕ چاے تہٕ ژےٚ اَننَے۔ السلام علیکم۔ وعلیکم السلام، گوٚبرے بابا چھُکھ؟ دُعا، دُعا تُہُنٛد۔ تَلہٕ حظ یہِ ووٹر سلپ دِیِو یوٗرۍ۔ رَٹھ۔ حظ بہٕ وٕچھٕ تُہُنٛد ناو چھا یَتھ لِسٹَس منٛز کِنہٕ نہ۔ ہَتہٕ گۄڈٕ آسہِ میون آسہِ نہ۔ او۔ نیٖرِو، نیٖرِو، یَپٲرۍ چھُ گژھُن۔ یَپٲرۍ حظ۔ ہاے۔ ہے، کِنٛگا، ژٕ کیٛازِ پانَے بِہِتھ؟ ہے، پونٛسہٕ چھے پونٛسہٕ، یہِ چھِ پاور۔ میانٮ۪ن 350 ہٕنٛز کلہٕ ہِراے آے، کلہٕ ہِراے۔ ہے، پاورے چھُس، أمِس ہا ژوٚلُے پنُن ایجنٹ تہِ۔ کموڈے تھٲیزِ یاد، کموڈ۔ ہت ژھۄپہٕ کر، یہِ اوس چُپ۔ یِم نہ چھِنہٕ آسان اَکٕچ پٲٹھۍ کرُن۔ اَنہِ وۄنۍ غلطی گژھان، شُرِس مارُن پَزِ۔ وۄنۍ سا کٔرِو فِسرارے، ہے۔ ہُہ کَتہِ چھی؟ ہُہ کَتہِ چھی؟ ہے، سُہ ہاے ژوٚل أمِس، ہے، أمِس ہا گٔے پَنُن ووٹ تہِ فیل۔ أمۍ ہا تھوٚو لیٖو۔ وَلے، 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 بہٕ ترٛاوٕ گۄڈٕ یہِ نِشان۔ چلو، ترٛاو نِشان، پیٖٹھن آیو۔ اَنہِ اَتھ یوٗرۍ، اَنہِ اَتھ یوٗرۍ۔ یہِ کَتہِ چھُ ژےٚ دَباوُن بٹن؟ ہے، کیٛاہ بہٕ وَنَے نَے؟ پَیی چھے وۄنۍ، ییٚتہِ تَمہِ دۄہ ٲسٕکھ۔ ہے، ییٚتہِ ما کر ڈِسکس موجا، اَژِ اَندر۔ ییٚلے نِندٕر ٲسٕے مےٚ پیٚمٕژ نِندٕر۔ اچھا، اچھا۔ ہے، کر سا ژھۄپہٕ۔ چلو وۄنۍ سمجھ ما بامبر۔ ہے، نیر اَسہِ، ییٚکیٛاہ چھِ یَپٲرۍ۔ ہے، کِنٛگا۔ ہے، وۄنۍ جان تَتہِ۔ ہے، ییٚتہِ نا یِوان کموڈٕے اَسہِ۔ ہے، لو تۄہہِ بہٕ ہاوَے، ہا۔ ہے، کوٚت، ہے؟ ہے، بہٕ ہسا ہاوَے أمِس کموڈ کَتَن چھُ۔ بیٚہہ سا پَتھر، یہِ چھِنہٕ اِجازت تھاونَس۔ ہا؟ بیٚہہ پَتھر۔ یہِ چھِنہٕ اِجازت تھاونَس۔ ہے، تھاو، تھاو، لوٚبُم ہا، لوٚبُم ہا۔ یہِ کیٛاہ ٲدۍ مَنِتھ؟ اچھا۔ گوٚوا؟ آ، گوٚو، گوٚو، وَلہٕ نیر۔ اچھا۔ اچھا، گۄڈٕ کیٛاہ وَنَے؟ مےٚ گٔے 75 ؤری گٔے مےٚ یِمَے سُچ دَباوان۔ اَدٕ اَندِ آو نہٕ کِہیٖنۍ، کِہیٖنۍ نہ بہٕ۔ نہ کُنہِ بٔڑٕ پھَٹ، نہ کُنہِ مۄنٛڈٕ پھَٹ۔ ہَتہٕ بٔلۍ ہا بہٕ یِم اَسہِ بیکُل زانان۔ ژٕ مَے بَر جان دٔپِتھ پَرواے کِہیٖنۍ۔ ژےٚ چھُ مےٚ ہر کانٛہہ فارم تھوٚمُت لیکھِتھ۔ مےٚ وَن تَے، ووٹ ترٛووتھا یَتھ کَموڈَس منٛز؟ ہے، اَتھ کیٛاہ کَرُن؟ پیٖن گوٚو یوٗتاہ بوٚڑ، نیر سا خۄدایَس حوالہٕ۔ ہے، ہے، کیٛاہ چھُ وۄنۍ بَجہِ مےٚ لورِ چھُکھ؟ ہے، مےٚ وَن تَے۔ چھُ زیادٕ ژَٹَکھ، یہِ کُہُنٛد گوٚو؟ کیٛاہ گوٚو اَمدَر آزُن ایجنٹ؟ ہو، وۄنۍ چھُم درٛامُت اَمدَر آز، یَزار۔ کھیٚیہِ وۄنۍ کَتھ، أسۍ ہے گٔے کامیاب اِنشاءاللہ۔ مےٚ وَن تَے، یہِ بٔنمِس ہیٚرِم دَبوو تۄہہِ؟ مےٚ اوس سارنٕے ووٚنمُت پنٛنٮ۪ن، ہا؟ دوٚپمَکھ، پٔتِم دَبٲیزیو۔ ہے، پٔتِم نَے اوس نہٕ دَباوُن، ژےٚ کٔرٕتھ میٛٲنی باش۔ پٔتمِس ہے برٛونٛہِم اوس دَباوُن۔ ہے، ژےٚ چھُے فیل کوٚرمُت، ہے۔ بٔنٛڈٕ پھنٛڈ کیٛاہ، بٔڈٕ پھنٛڈ کیٛاہ، کانٛہہ پھنٛڈٕے دِمَے نہٕ بہٕ ژےٚ۔ ژٕ نیر ییٚتٮ۪ن۔ مےٚ کیٛاہ بَنیٛاو جنوٗن؟ ہے، کر ژھۄپہٕ، ژےٚ ووٚنُتھ پٔتِم دَبٲیزِ، بہٕ ژھٕنَے لورِ برٛونٛہہ۔ ہے، ژےٚ گٔے بیٚیہِ اَدلہٕ بدلی۔ ہے، بیٚیہِ گٔے۔ ہے، أمۍ ہا ووٹر پنٕنۍ سٲری خراب کٔرمٕتۍ۔ ہاے، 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 تقصیٖر، دادِ، دادِ، دادِ۔ پٔتِم چھِ نوٹا، یعنی کہِ مےٚ نہ سا چھِنہٕ کٕہٕنۍ ضوٚرتھٕے۔ اَدٕ وَلہٕ بہٕ ترٛاوَے توتہِ بدل۔ ہے، کیٛاہ ترٛاوَکھ بدل؟ یہِ مۄکلے ٹایمٕے۔ نیر خۄدایَس حوالہٕ، ییٚتہِ گوٚو MLA یَس تہِ ادلہِ بدل۔ ہے، مۄکلیو ہے کیٛاہ گٔے؟ اَدٕ یہِ کیٛاہ طوٗفانا گوٚو؟ بدل تہِ ہیٚکہِ نہ ترٛٲیِتھ، اوٚڑ پیوٗنٛت۔ نہ، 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 نہ۔ کُس بالا چھُ کَلَس پٮ۪ٹھ تُلُن، ژھُچہِ پیوٗنٛت چھُ دَباوُن۔ اَکھ نفر ہیٚکہِ اَکے لَٹہِ دَبٲیِتھ، بَس۔ ہے نہ، بَس نہ، بدل۔ مےٚ کیٛاہ؟ نیر حظ دادی جی، وۄنۍ حظ گٔے۔ ترٛاوٕ ہے۔ چلو حظ، یہِ کِتھ کٔنۍ ہٮ۪کَکھ ترٛٲیِتھ؟ بہٕ چھُسا ییٚتہِ مُجہِ کالہٕ تیٚلہِ؟ ووٹ گوٚو ضایہِ تہٕ گوٚو، MLA یَس گوٚو پَنُن ووٹ تہِ ضایہِ۔ ہے خۄدایا۔ چلی نہٕ۔ اَدٕ مےٚ کَتھ ترٛوو تیٚلہِ؟ ژےٚ ترٛووُتھ، مےٚ نہ سا چھِنہٕ کانٛہہ ضوٚرتھٕے یِمو منٛز۔ اَدٕ مےٚ چھِ کِنٛگ ضوٚرَتھ، بہٕ ترٛاوٕ نوٚو۔ ہے، یہِ چھِنہٕ ژےٚ ضوٚرَتھ، ژےٚ دَبووُتھ، یہِ چھِنہٕ مےٚ ضوٚرتھٕے۔ ہے، نیرِ۔ أمۍ سۭتۍ واجیو تۄہہِ کِنٛگ۔ اچھا، اَدٕ اَگلے ترٛےٚ ژھٕنۍ بہٕ تہِ دعایہِ کٔرِتھ۔ ہے، مےٚ دوٚپ ژےٚ ووٚن، دوٚپُن، اَنٛدٕ کِتھ پٲٹھۍ؟ پٔتِم چھِ سون نِشان، اَدٕ مےٚ ووٚن سارنٕے یی۔ تو بھائی، یہ تھا ان کا ووٹنگ ڈے الیکشن فنی MLA کا ویڈیو، جو لاسٹ ویڈیو تھا، وہ ہو چکا ہے کمپلیٹ۔ اور بہت ہی زیادہ اس میں میں نے دیکھا کہ اس سال، مطلب، ریئلٹی کی جو بات کرتے ہیں، چھوڑو، یہ ریلز ہے، یہ ویڈیو ہے، اس کی بات چھوڑو۔ ریئلٹی میں بھی بہت ہی زیادہ ووٹ اس بار جموں کشمیر میں پڑے، جو بہت ہی اچھی بات ہے ڈیولپمنٹ کے لیے ہمارے، مطلب، سربراہ کے لیے، کیونکہ اسٹیٹ کا ایک سربراہ ہونا چاہیے اس کے لیے۔ تو انہوں نے تھوڑا سا اس کو کامیڈی کے ٹائپ پہ لیا ہے، سائیڈ پہ لیا ہے۔ اس میں یہ دکھایا انہوں نے کہ نوٹا پہ سب نے ووٹ ڈالا۔ جو کرپٹ ہوتا ہے نا، اس کے ساتھ ہمیشہ غلط ہی ہوتا ہے، اس کے ساتھ کبھی صحیح نہیں ہو سکتا۔ تو اس میں مجھے لگتا ہے مورل یہی ہے کہ اگر آپ کرپٹ ہو اور آپ چاہے جتنی بھی کوشش کر لو خود کو جینوئن دکھانے کی، صحیح دکھانے کی، اگر اس اوپر والے کی مرضی ہو تو آپ کبھی ایسا نہیں کر سکتے ہو۔ تو یہ تھا ان کا یہ ویڈیو، بہت ہی اچھا تھا، بہت ہی فنی ویڈیو تھا۔ اور ابھی تک آپ نے اس ویڈیو کو نہیں دیکھا تو ڈسکرپشن باکس میں میں اس ویڈیو کا لنک دے دوں گا، آپ وہاں پہ جا کے پہلے اس ویڈیو کو دیکھ لینا، اس کے بعد آ کے اس والے میرے والے ویڈیو کو دیکھ لینا۔ اور باقی تو آپ کو پتہ ہی کیا کرنا ہے، لائک، شیئر، سبسکرائب اور کمنٹ کرنا، اور سب اپنا خیال رکھنا۔ میں ملتا ہوں آپ کسی اور ویڈیو میں، تب تک کے لیے بائے بائے۔